دعوت یِوان دِنہٕ۔ بر محمد و آل محمد صلوات۔ بسم الله الرحمن الرحيم. اللهم عجل لوليك الفرج والعافية والنصر، واجعلنا من خير أعوانه وأنصاره والمستشهدين بين يديه. بہرحال، مےٚ چھُنہٕ کانٛہہ موضوعی گفتگو کرُن۔ امہِ برونٛہہ کہِ بہٕ کرٕ کینٛہہ کتھٕ۔ اُمت سٲزی تہٕ دردِ اُمت۔ اُمت سٲزی تہٕ دردِ اُمت۔ ییٚمہِ اُمتُک دود تہِ اکھ، درمان تہِ اکھ۔ یتھ اُمتس دود تہِ اکُے، علاج تہِ اکُے۔ اُمتُک دود تفرق، اُمتُک دود تفرق، اُمتُک علاج وحدت۔ اُمتس پریشٲنی، مگر اُمت چہِ پریشٲنی علاج ماہر علماء۔ العلماء ورثة الانبیاء۔ میراث نبوت کیٛاہ چھِ؟ وحدت۔ مولوی صٲبن، بشیر صٲبن کوٚر اصٕل پٲٹھۍ اتھ ٹاپکس پٮ۪ٹھ اکھ علمی گفتگو تہِ تہٕ اکھ فکری گفتگو۔ مگر ییٚلہِ اُمت آزاد گژھِ، تمہِ اُمت آزاد گژھنہٕ پتہٕ ہیٚکہِ اُمت وحدتس کُن دوٗرِتھ۔ مگر سُہ اُمت آزاد کرنٕچ ذمہٕ دٲری چھِ اُمت کٮ۪ن انبیاہن آسان، اُمت کٮ۪ن اولیاہن آسان۔ اُمتٕکۍ انبیاء آے، تِمو کٔرۍ اُمت پننہِ وقتہٕ کیو طاغوتو نِش آزاد۔ اسہِ تہِ چھُ وقتہٕ کہِ طاغوتہٕ نِش آزاد گژھُن۔ طاغوت چھُنہٕ میون مُراد کانٛہہ خاص۔ طاغوتُک بوٚڑ بار معنی چھُ اکھ یہِ کہِ انسان آسہِ فکری طور زنجیرن منٛز ولنہٕ آمُت۔ فکری طور آسہِ انسان زنجیرن منٛز ولنہٕ آمُت۔ ییٚلہِ فکری طور انسان غلام اوس، تیٚلہِ أمۍ سٕنٛدِ خٲطرٕ چھُ پیغمبرس پٮ۪وان گۄڈٕ واریاہس کالس محنت کرٕنۍ، پتہٕ چھِ یہِ اُمت اَمہِ خٲطرٕ تیار گژھان، یہِ یی برونٛہہ کُن، پتہٕ کرِ اُمتس لبیک۔ پتہٕ کرِ اُمت أمِس اطاعت، پتہٕ پکہِ اُمت أمِس سۭتۍ سۭتۍ۔ لہذا اگر انبیاء آے، تِمو دِژ اتحادٕچ دعوت، وحدتٕچ دعوت، اور انبیاء ہُنٛد مشن ٲس وحدت، علماء ہُنٛد مشن تہِ چھُ وحدت۔ الحمدللہ، الحمدللہ، الحمدللہ۔ واریاہ لٹہِ یِمن ؤرین منٛز، یِمن سنن منٛز ٲسۍ کینٛہہ لۄکٕٹۍ بٔڑۍ جوان ونان، أسۍ حظ وٕچھاو پننِس علاقس منٛز، پننہِ سوسایٹی منٛز، پننہِ کمیونٹی منٛز، أسۍ وٕچھو اکہِ وِزِ 20-30 عالم أکسٕے سٹیجس پٮ۪ٹھ۔ یہ دۄہ درد تھا۔ یہِ اوس دود سٲنِس اُمت کِس جوانس، یہِ اوس سٲنِس اُمت کِس مٲلِس دود، یہِ اوس سانہِ اُمت کِس ہر أکِس فردس دود۔ أسۍ وٕچھو أکسٕے سٹیجس پٮ۪ٹھ سٲری عٲلم، سٲری عٲلم۔ مگر اب اُمت کے علماء، اُمت کے علماء دیُت ہٲیِتھ، اُمت کے علماء دیُت ہٲیِتھ، أسۍ حظ چھِ سٹیجس پٮ۪ٹھ یِنہٕ خٲطرٕ تہِ اور عملی پٲٹھۍ کٲم کرنہٕ خٲطرٕ تہِ تیار۔ وۄنۍ کتس کُس کرِ نہٕ عملی طور کٲم؟ کُس پکہِ نہٕ اُمتس برونٛہہ برونٛہہ؟ سُہ انسان پکہِ نہٕ اُمتس برونٛہہ برونٛہہ یُس نہٕ فکری طور آزاد آسہِ گوٚمُت کِہیٖنۍ۔ ییٚمۍ نہٕ فکری زنجیٖر آسہِ نہٕ وُنہِ وۄنۍ کِہیٖنۍ۔ ورنہ ہیٚکہِ پرٛٮ۪تھ کانٛہہ۔ بہٕ چھُس ییٚمہِ علماء امام محفِل، بہٕ چھُس معذرت منٛگان جنرل سیکرٹری سید اعجاز صٲبس، کینٛژن منٹن منٛز کرٕ ہا بہٕ یہِ۔ واریاہن چھِ یہِ تقاضہٕ، واریاہن چھِ ذہنی، علماء امامیہ کرِ کیٛاہ؟ علماء امیُک مشن کیٛاہ چھُ؟ علماء امیُک مشن چھِ کیٛاہ؟ بہٕ وَنہٕ سادٕ مثال، ناوگام کِس امامیہ کرِ کیٛاہ؟ علماء امیُک مشن کیٛاہ چھُ؟ علماء امیُک مشن چھِ کیٛاہ؟ بہٕ وَنہٕ سادٕ مثال، ناوگام کِس جوانس، سِنیوار کِس جوانس۔ اگر بشیر احمدنِس گرس نار لگہِ، بہٕ ہٮ۪کہٕ پنُن گرٕ بچٲیِتھ؟ طبیعت، یہِ چھا میون گرٕ؟ چھُنہٕ حظ؟ بشیر احمدس لوٚگ گرس نار، میٲنۍ بٲے بٲے سٲری نیرن بچاونہِ، میٲنۍ گرِکۍ ہمساے نیرن، تِم نیرن، بشیر صٲبس لوٚگ نار گرس۔ مگر اکہِ وِزِ لوٚگ محلسٕے نار۔ اتہِ روزا کانٛہہ پتھ؟ اگر محلس نار لگہِ، اُمت کِس محلس نار لگہِ، کانٛہہ محلُک درمول روزا پتھ؟ سُہ نیرِ نا برونٛٹھٕے، سٲری نیرن نا بچاونہِ۔ وۄنۍ اگر گامسٕے نار لگہِ، گام روزا گۄڈٕ ہے، ہُتہِ آسہِ بشیر صٲب نا بچاوو گۄڈٕ، اتہِ کیٛاہ نیرن؟ بہٕ چھُس تۄہہِ جوان نِش آسان بوزان، سٲری نیرن نا حظ؟ وۄنۍ ییٚلہِ دوٚپُن نا، گرس نار بچاونہٕ خٲطرٕ بہٕ بچاوٕ پنُن گرٕ، مگر ییٚلہِ گامسٕے نار لگہِ، تیٚلہِ چھِ گامٕکۍ سٲری نیران۔ مگر افسوس، ییٚلہِ اُمت کِس ہر أکِس پہلوس، ییٚلہِ اُمت کِس ہر أکِس عضوس وٕنکیٚنس اٹیک آسہِ گژھان، کلچرل اٹیک، ثقافتی اٹیک، اقتصادی اٹیک، مذہبی اٹیک، فکری اٹیک، اور ہر قسمہٕ چھِ یِوان چٲنِس دیٖنس تہِ، کلچرس تہِ، مذہبس تہِ، فکرِ تہِ، گرس تہِ، سماجس تہِ اٹیک یِوان کرنہٕ۔ اتھ اَپُز وَنہٕ بہٕ، بہٕ بچاو پنُن گرٕ۔ یہِ چھا عقل مندی؟ اَپُز وَنہٕ بہٕ، بہٕ بچاو پنُن گرٕ۔ یہِ چھا حض عقل مندی؟ اَپُز کیٛاہ کرو؟ اُمت کیٛاہ کرِ؟ اَتھ چھِ سارنٕے ذِمہٕ دٲری یہِ اُمت بچاوُن۔ اَتھ چھِ پرٛٮ۪تھ کُنہِ طرفہٕ گژھان کیٛاہ؟ اگر بہٕ بیٚہمہٕ پنُن گرٕ بچاونہِ، دَپہٕ ہے، یہِ چھِ نااِنصٲفی۔ آز چھِ اُمتس تہٕ قومس تہٕ مِلتس ہر قٕسمہٕ اٹیک، مگر اتھ اٹیک کُس بچایہِ؟ اگر بہٕ دَپہٕ بہٕ بچاو پننُے یوت پان، تیٚلہِ چھِ میٲنۍ یہِ عقب ماندگی، بے فکری، بلکہِ سٲری نیرن دَپہِ اُمت حض چھِ بچاوٕنۍ۔ آز علماہو تھٲو یہِ پنٕنۍ ذِمہٕ دٲری، اُمت چھِ بچاوٕنۍ۔ اُمت بچاونہٕ خٲطرٕ آے علماء برونٛہہ۔ توجہ دیٖزیو۔ علماء برونٛہہ۔ اَتھ نہ شافعی، نہ حنبلی، نہ مالکی، نہ امامی، نہ باقی، یعنی یِم اَسہِ مُختٔلِف یِمن ذہنن منٛز بنٲومٕتۍ چھِ، کانٛہہ نہٕ کٲنٛسہِ دَپان، نہ، اَتہِ ما پَزِ دُکانَس پٮ۪ٹھ، بہٕ دِژ آز چھےٚ معٲفی۔ اَتہِ وَنان نہٕ آز صٲب، یا چھُ ہادی صٲبُن گرٕ، یا چھُ حضرت حسنُن گرٕ، یا چھُ سید اعجاز صٲبُن گرٕ، یا چھُ بشیر صٲبُن گرٕ، یا اُمت ہا چھِ دَزان، اُمت ہسا چھُ وٕنکیٚس اٹیک۔ اَتہِ چھِ سارنٕے علماہن برونٛہہ برونٛہہ اور درٛاے تہِ، الحمدللہ درٛاے تہِ۔ یِہوٚے چھُ ییٚمہِ اُمتُک دود تہِ، یِہوٚے چھُ علاج تہِ۔ ہر اکھ کرِ احساس ذِمہٕ دٲری۔ مگر ییٚلہِ مریضس، ییٚلہِ اٹیک کرِ، تیٚلہِ چھُ پرٛٮ۪تھ کانٛہہ اکھ بازیٖر تُلان، اکھ تُلان اکھ بازیٖر، بیٛاکھ تُلان بیٛاکھ کانٛہہ چیٖزا۔ یِتھَے پٲٹھۍ چھُ علماہن سۭتۍ سۭتۍ اُمتس تہِ ذِمہٕ دٲری کہِ علماہن سۭتۍ سۭتۍ پکہِ، تاکہِ أمِس مریضس کرِ علاج۔ أمِس کرِ علاج۔ اگر بہٕ وَنہٕ تٔمِس، ڈاکٹر چھُنہ علاج کرُن، ڈاکٹر چھُ علاج، تٔمِس چھِ فِکِر دِنۍ، مگر یُس وۄنۍ باقٕے چھِ تٔمِس آپریشن کرنہٕ خٲطرٕ، تِم اگر نہٕ آسن، یہِ کرِ آپریشن کٲنٛسہِ؟ یِہوٚے چھُ راز اُمتس تہٕ امامتس۔ اُمت چھِ امام ژھانڈان اور امام چھُ اُمتس ژھانڈان۔ ییٚمہِ ساتہٕ تہِ اُمتن امامس ساتھ دیُت، تیٚلہِ بنیو انقلاب۔ ییٚمہِ ساتہٕ تہِ اُمتن امامس ساتھ دیُت نہٕ کینٛہہ، تیٚلہِ آو طاغوت برسر اقتدار۔ خبر میٲنۍ کتھ آیا سمجھ؟ اگر اُمت دِنہِ ساتھ تہِ، لہذا اُمت کِس ہر فردس چھِ ذِمہٕ دٲری، چاہے سُہ جوان چھُ، چاہے سُہ بُڈٕ چھُ، چاہے سُہ لۄکُٹ چھُ، چاہے سُہ بوٚڑ چھُ۔ الحمدللہ، ییٚمہِ ساتہٕ اَسہِ یہِ پروگرام کوٚر سٹارٹ، کم وقتس منٛز، یہِ چھِ بٔڑ کٔنۍ تُلٕنۍ۔ اگر مےٚ پتہ آسہِ ہا، مےٚ دیٖزیو معٲفی، یہِ ٲس بٔڑ کٔنۍ تُلٕنۍ، مگر اَسہِ دیُت اَتھ بٔڑ کَنہِ تھپھ۔ اَسہِ دوٚپ، أسۍ کرو یہِ کانفرنس، أسۍ کرو یہِ علماء امام حِصہٕ۔ اَسہِ یُس کنسپٹ اوس، اَسہِ یہِ اُمید ٲس، اَسہِ اوس تقریٖباً 1500 سُنٛد انتظام تھوٚومُت۔ مگر یُس اَسہِ صُبحٲے حالات وٕچھ، موسمی حالات، اور بیٚیہِ گرٕ پتہٕ گرٕ تہِ اَڑٮ۪ن گٔژھِتھ، فون تہِ، کال تہِ، باقٕے تہِ، أکِس ہفتس اندر یہِ نہٕ کٲنٛسہِ طالبہِ علمن، یہِ نہٕ کٲنٛسہِ مولوین، نہ، خدایس کُن شُکر چھُس ونان، وۄنۍ یتھ اُمتس برونٛہہ کنہِ یِم جوان، ییٚمہِ ساتہٕ اَسہِ بُلٲے، ہر کُنہِ قٕسمٕکۍ جوان، چاہے سُہ کُنہِ تہِ انجمنس سۭتۍ اوس، چاہے سُہ کُنہِ تہِ وابستگی ٲسٕس، ہر کانٛہہ بُلوو اَسہِ۔ اور پتہٕ یِم جوان یُتھُے بُلٲے، تیُتھُے آے برونٛہہ برونٛہہ۔ مےٚ دوٚپ، اے بشیر، اے جعفری صٲب، اے شوکت صٲب، اے مولوی صٲب، اے عاقب صٲب، أسۍ حض پتھ، اُمت حض برونٛہہ برونٛہہ۔ أسۍ حض پتھ، اُمت حض برونٛہہ برونٛہہ، جوان حض برونٛہہ برونٛہہ۔ بہٕ چھُس تِمن جوانن شُکر گُزار، یِمو یتھ ہفتس منٛز دۄہ تہٕ راتھ کٔرِتھ مُختٔلِف بنے باقین راتھ ییٚمہِ ساتہٕ أسۍ ییٚتہِ درٛاے 12 بجے راتھ، ییٚلہِ موسمی سردی حالت ٲس، أڑۍ جوان ٲسۍ تَمہِ ساتہٕ تہِ کٲم کران۔ مےٚ دوٚپمَکھ، ہے، بیٛاکھ گوٚو وقت واریاہ۔ مگر کیٛاہ جواب دِمو تس امامس، یُس امام پرٛاران، مےٚ کر یی منتظر، سُہ منتظر پرٛاران، مےٚ کر یی منتظر، کر ژھانڈِ مےٚ۔ ہے، بہٕ چھُس دپان، یہِ جوان ہا ژھانڈان امامس، مگر یہِ جوان ہا قیادت ژھانڈان۔ یا اسہِ ہا چھِ ذمہٕ دٲری واریاہ، مگر اسہِ آسن واریاہ کوتٲہی۔ اے جوان، اے امت کے بزرگ، یِم میانٮ۪ن کوتاہین وٕچھکھ، ژٕ کر توکل بر خدا، یِم با عمل تہٕ صالح علماء تہٕ حق پرستوں کا نکلا ہے کاروان، سوئے منزل بر کے چلا جائے گا۔ بہٕ چھُس واریاہ تشکر کران تۄہہِ جوانن ہُنٛد، ییٚمہِ گامہٕ کٮ۪ن تِمن یِمو سۄکھٲنی، دِرہمی، کترِ، گایڈنس رٔنٛگۍ وِزِ وِزِ اَسہِ کوآپریشن کٔرِتھ، تُہُنٛد شُکر گُزار۔ خاص کر چھُس تِمن علماہن ہُنٛد شُکر گُزار، یِم دوٗر دراز پٮ۪ٹھ آیہِ۔ انشاءاللہ یہِ چھُ یُس شعر میٲنۍ عزیزن مولوی بشیر صٲب کوٚر، یہِ زٔمیٖن چھِ زرخیز، مگر اتھ زرخیز زٔمیٖنس چھُ ماہر کشاورز سٕنٛز ضروٗرت۔ ماہر کشاورز چھِ بِہِتھ، ماہر علماء چھِ بِہِتھ، حق پرست علماء چھِ بِہِتھ۔ لہذا اُمید چھِ یہِ کاروان پکہِ اتھ پننِس منزلس کُن۔ اور تُہۍ گٔژھۍزیو نہٕ نا اُمید، نا اُمیدی چھُ کُفر۔ انشاءاللہ اسہِ چھُ کمر کھوٚنمُت، اسہِ چھُ فکری بُتھ، تِم بُتھ پھٕٹرٲومٕتۍ اتھ آیہِ برونٛہہ کُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔